مےٚ تھوٚو فی سبیل اللہ نیٚچوٗ ژھٲنٛڈِتھ۔ أسۍ گٔے پریشان گرِ، اَسہِ تھوٚو فی سبیل اللہ نیٚچوٗ ژھٲنٛڈِتھ۔ تٔمۍ لگٲو سۄ کورِ أتھۍ 4-6 بجہِ وۄٹھ۔ مہربٲنی چھُس بہٕ کران تمام اپیٖل، تمامن باین، مہربٲنی کٔرِتھ تھوٚو مےٚ نیٚچوٗ ژھٲنٛڈِتھ۔ أسۍ گٔے گرِ پریشان، أسۍ چھِ گرِ پریشان۔ اَسہِ تھوٚو نیٚچوٗ ژھٲنٛڈِتھ، مہربٲنی فی سبیل اللہ چھِ تِمن پگاہ دۄہلہِ نیٚچوٗ مےٚ ژھٲنٛڈِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ منٛز پیٖری مرُن گوٚبرا، چھُ کوتاہ مُشکِلا آسان، چھُ کوتاہ پوتُر دود سختر، یہِ پوتُر مول شاہ حسین زانہِ۔ مےٚ پیٚیہِ پوترو وُنہِ چشمہٕ، جُدٲیی چھا سہل آسان۔ بہٕ ساجد حسین سُنٛد فادر، بہٕ چھُسو گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، أمِس بٲے سٕنٛدِ خٲطرٕ کٔرِو سٲری دُعا کہِ أمۍ سٕنٛز ڈیڈ باڈی گژھِ جلد از جلد اَتھِ یِنۍ۔ دگ زانہِ سُہ مول یُس پیٖری منٛز آسہِ، پتہٕ پیٚیہِ جوان نیٚچوِ سٕنٛدِس توبوٗدس پنٕنۍ نکھ دِنۍ، یا یِتھ کٔنۍ پیٚیہِ پَیی چھَنہٕ کٔژَن رٮ۪تَن، کٔژَن دۄہَن پیٚیہِ اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ مٲلِس ماجہِ اِنتظار کَرُن۔ اللہ تعالیٰ تھٲوِن أمِس بٲیِس تہِ بصحیح سلامت، ییٚمِس شیخ حمزہ چھُ ناو۔ یہِ درٛاو وٕنکیٚس ڈوڈا پٮ۪ٹھ سرینگر ریسکیو آپریشن خٲطرٕ۔ ناظریٖن، أسۍ چھِ وٕنکیٚس موٗجوٗد حمزٕنۍ گرِ، یُس وٕنکیٚس ییٚتہِ پٮ۪ٹھ ڈوڈا پُل پٮ۪ٹھ سرینگر درٛاو۔ مگر یہِ تہِ وٕچھزیو، یہِ کتٮ۪تھ چھِ بِچار بسان۔ یہِ ویٖڈیو کٔرزیو شیئر تاکہِ یہِ گوٚژھ گورنمنٹس تام واتُن۔ آز وٕچھزیو، کشمیٖرس اندر کانٛہہ اگر دٔریاوس گژھان چھُ، نالس چھُ کانٛہہ گژھان، مگر آز وٕچھزیو یہِ حمزہ کتٮ۪تھ چھُ بِچار بسان، یہِ حمزہ کتٮ۪تھ چھُ روزان۔ وٕنکیٚس أمۍ کوٚر مےٚ فون، دوٚپُن، عاقب بھائی، راتھ حظ چھُ سرینگرس منٛز اکھ بالہامیُک اکھ عزیٖز نوجوان گوٚمُت اتھ جہلمس اندر۔ مےٚ حظ چھِ تِہنٛز فیملی کران فون، مےٚ حظ چھُ تِمن کھالنہٕ مدد کرُن، مگر مےٚ ٲس گٲڑۍ ہٮ۪تھ۔ حمزہ بھائی، یہی کہا آپ نے؟ دوٚپُن، مےٚ یہِ گٲڑۍ ہٮ۪تھ، مےٚ نہِ کشمیر۔ مگر اعجاز بالاہامی، تٔمۍ تہِ کوٚر اَسہِ واریاہ زیادٕ سپورٹ۔ وٕنکیٚس چھِ أسۍ ڈوڈاہَس اندر موٗجوٗد، شاہد ریاض تہٕ بہٕ۔ مگر ییٚمۍ ووٚن، دوٚپُن، عاقب بھائی، ییٚلہِ بہٕ یِمہٕ تۄہہِ سۭتۍ، تُہۍ أنِو مےٚ پنٕنۍ گٲڑۍ۔ کیٛازِ؟ ییٚمِس چھُنہٕ بِچارَس گٲڑۍ کِہیٖنۍ۔ یہِ وٕچھِو تُہۍ، پہاڑ وٕچھِو تُہۍ یَپٲرۍ، أنٛدۍ پٔکۍ کِتھ کٲٹھۍ کیٛاہ پہاڑ کیٛاہ چھُ۔ مگر یُس تُہۍ یہِ حمزہ چھُون وٕچھان، آز وٕچھزیو یہِ کَتٮ۪تھ چھُ روزان۔ یہِ گوٚو اُہُنٛد مکان۔ وٕچھِو حظ، وٕچھِو حظ، پٮ۪ٹھ کَنۍ چھُ مین روڈ، وٕنہِ لَگن اَسہِ 5 مِنٹ توٚتام کھسنَس۔ مین روڈ چھُ پٮ۪ٹھ کَنۍ، اَپٲری چھُ اَسہِ وٕنکیٚس کشمیٖر نیرُن۔ یُس راتھ اَکھ بالاہامیُک اَکھ عزیٖز اَکھ آبَس گوٚو، تٕہٕنٛدۍ گَرِکیو کٔرۍ أمِس واریاہ زیادٕ فون، یہِ چھُ بِچارٕ، یہِ تہِ اوس پننہِ آیہِ ٹینشن، دَپان کُنہِ رنٛگہٕ یی نہٕ کانٛہہ، مےٚ یی گٲڑۍ۔ حمزہ بھائی، لوگ آپ کو دیکھ رہے ہو، ابھی آپ کہاں نکلنے والے ہو؟ ہم کشمیر جا رہے ہیں۔ کشمیر؟ جی، جی۔ کیا میسج رہے گی؟ میسج یہ ہے کہ ان کی فیملی کی طرف سے بہت بار کال کیا، یہ مجھے رات سے کال کر رہے ہیں اور بہت پریشان ہیں وہ۔ اور ان کے لیے یہی میسج ہے کہ جب تک حمزہ زندہ، آپ لوگوں سے وعدہ کیا ہے، جب بھی میری ضرورت پڑے گی ہمیشہ حاضر ہوں انسانیت کے لیے۔ تو میں پرسوں رات کو ہی لداخ سے آیا تھا، تو ابھی رات کو جب انہوں نے کال کیا تو اس ٹائم مجھے گاڑی کا تھوڑا مشکل ہو رہا تھا، میں سوچ رہا تھا کہ میں کیسے اب یہاں سے جاؤں۔ اچھا۔ تب تک عاقب بھائی، آپ نے اور شاہد بھائی نے فون کیا کہ جب تک ہم ہیں آپ کے ساتھ، آپ کو پریشان ہونے کی ضرورت نہیں، ہم گاڑی لے کے آئیں گے۔ آپ آئے، آپ کا بہت بہت شکریہ۔ آپ نے ہمیں کال کی؟ بالکل، میں نے کال پہ کیا بولا؟ میں نے کہا تھا گاڑی کا، آپ نے کہا جب تک ہم ہیں تو آپ کو پریشان ہونے کی ضرورت نہیں، ہم أمۍ کوٚر فون، دوٚپُن، عاقب بھائی، سرینگرس منٛز چھُ لڑکہٕ گوٚمُت آبس، مےٚ یہِ ڈوڈا، مےٚ نہِ پانس سۭتۍ۔ شاہد ریاضن، مےٚ جرنلسٹ شاہد ریاض، the Kashmir update. مےٚ شاہدہ فلٲنۍ چھُ کران فون، گژھوا؟ دوٚپُن، ژٕ چھُکھا وَنان گژھوا؟ اگر مےٚ سۭتۍ یِمن گرٕ والٮ۪ن مدد مِلہِ۔ مگر انجینئر اعجاز، یُس BJP یُک سینئر لیڈر چھُ، تٔمۍ ترٛوو مےٚ گاڑِ تیٖل، دوٚپُن، یہِ گوٚو میانہِ طرفہٕ، مگر یہِ حمزہ اَنُن کُنہِ پٲٹھۍ گاڑِ منٛز۔ بہٕ چھُس تٔمِس تہِ کران سلام۔ مگر ہُمہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ، اللہ تعالیٰ کٔرِنۍ تٔمِس بِچارس مغفرت، مگر یہِ درٛاو تٔمِس ڈیڈ باڈی وٕنکیٚس تٔمِس لبنہِ سرینگرس اندر، یُس بالاہامیُک، یُس راتھ شہرِ یِم جہلم پٮ۪ٹھ، کٔدلہٕ پٮ۪ٹھ وۄتھ لگوو دٔریاوس اندر۔ یہِ چھُ حمزوٗن گرٕ۔ مےٚ چھُ تۄہہِ وجہ، بہٕ چھُس لایِو، کیازِ کوٚر مےٚ لایِوُک مُدعا، مقصد کیٛاہ چھُ؟ یہِ چھُ حمزوٗن مکان۔ حمزہ وٕچھِو روزان کتٮ۪تھ چھُ بِچار۔ وٕچھ حظ، ہاو حظ، چناب ویلی۔ حمزہ، اس کو کیا کہتے ہیں یہاں سے؟ چناب ویلی، دریائے چناب ہے۔ یہ دریائے چناب یہی ہے؟ دریائے چناب یہی ہے۔ یہ کہاں، مطلب، کتنا بڑا ہے؟ یہ لگ بھگ 100-200 میٹر گہرا ہے۔ یہ والا؟ جی، جی۔ وٕچھ حظ کیمرہ ہاو حظ، وٕچھ حظ پہاڑ کیٛاہ چھُ۔ مگر حمزہ وٕچھِو کتٮ۪تھ چھُ بسان بِچار۔ بہٕ چھُس ونان اللہ پاک کی قسم، مےٚ کوٚر شاہد ریاضس، مےٚ دوٚپ شاہد ریاضا، اَسہِ ٲسۍ یور ژور ڈرایور اَنٕنۍ سۭتۍ۔ دوٚپُن کیٛازِ؟ أمِس کمبر تہِ بیوٗٹھ مےٚ وۄنۍ یِمن پہاڑن کھٔتۍ کھٔتۍ۔ مطلب تیٖتیٛاہ چھِ کٔرٕو، مطلب کرٛاس یِم کرٕنۍ چھِ، پتہٕ چھُ واتُن حمزٕنِس مکانس تام۔ اگر نہٕ کِہیٖنۍ، کٔروَس ناچنہِ ٹنلہِ پٮ۪ٹھ چھُس بہٕ یہِ کتھ کران، ناچنہِ ٹنلہِ پٮ۪ٹھ آسان کٔروَس لگ بگ کٔروَس 800 آسان۔ برابر آسان 800۔ کھسُن وسُن، کھسُن وسُن۔ آخر کار ووت وۄنۍ أمۍ سٕنٛدِ گرٕ، یہِ نِمون أسۍ۔ وٕنکیٚس درٛاے أسۍ کشمیر۔ لایِو کوٚر مےٚ اَمہِ موٗجوٗب، تۄہہِ دٔپِو لایِو کیٛازِ کوٚر مےٚ؟ مےٚ چھُ ییٚمۍ سُنٛد یہِ مکان ہاوُن، یہِ بِچارٕ کَتٮ۪تھ چھُ روزان، ییٚمِس وٕچھُکھ مکان کیٛاہ چھُ ییٚمِس۔ مگر گورمنٹس پزِ سُے قدم تُلُن، ییٚمہِ سۭتۍ أمِس سپورٹ گژھِ۔ پٔتمہِ لٹہِ ییٚمہِ ساتہٕ ڈاکٹر درخشان اندرابی أمِس ایوارڈ دیُت، ایوارڈ سۭتۍ نوازُن، مگر کشمیٖری چھِ سۄ بیٚنہِ ڈاکٹر درخشان اندرابی۔ میڈم، بہٕ چھَس ژےٚ تہِ گُزٲرِش کران، ییٚمِس نوجوانس یہِ کرناوتن کُنہِ پٲٹھۍ بِچور آباد۔ کیٛازِ مےٚ ژھیوٚن ییٚتہِ کرٛیٚہن ماز، اللہ پاک کی قسم، مےٚ ژھیوٚن کرٛیٚہن ماز ییٚلہِ مےٚ حمزٕ ہُن گرٕ وُچھ۔ مےٚ ژھیوٚن کرٛیٚہن ماز ییٚلہِ بہٕ ووٚتھُس یِمن پہاڑن مٔنٛزۍ، مےٚ دوٚپ، میانہِ خۄدایا، یہِ حمزہ کتٮ۪تھ چھُ بِچار بسان؟ کوٚت چھُ یِوان یہِ؟ پہلگام ووت، دۄبجن ووت، لداخ ووت، بیٚیہِ نہٕ پونٛسہٕ وونٛسہٕ کِہیٖنۍ، مُفت یِوان۔ ییٚلہِ کانٛہہ گاڑِ وول اَنہِ اَسہِ پانَس سۭتۍ تیٚلے، مگر اَتھ منٛز چھِ اَسہِ ٹریننگ ییٚتہِ گٔمٕژ، ییٚتہِ کیو روزن والیو ووٚن ساروی، دوٚپُکھ، اگر یَتھ علاقس واقعہ چھِ گژھان 50 کِلوٗمیٖٹرن تام، 200 کِلوٗمیٖٹرن تام، دوٚپُن، حمزہس ورٲے آسہِ نہٕ تَتٮ۪تھ کٕہٕنۍ۔ دوٚپُن، گۄڈٕ گوٚو حمزہ، پتہٕ گٔے باقٕے۔ مگر میٲنۍ چھِ گورمنٹس گُزٲرِش، ییٚمِس نوجوانس کٔرِو سپورٹ۔ بیٚیہِ چھُس بہٕ تِمن گرٕ والٮ۪ن تہِ کران اپیٖل، یِمن یہِ راتھ یہِ بچہٕ آبس گوٚو، أسۍ آے یور، اَسہِ بہٕ اَنہٕ پننے گاڑِ منٛز نِمن بہٕ یہِ واپس، آوُس تِہنٛدے موٗجوٗب، کیٛازِ ییٚمۍ کوٚر مےٚ فون، دوٚپُن، مےٚ اَن کُنہِ پٲٹھۍ گاڑِ منٛز۔ مگر ییٚمِس یہِ بوے چھُ وٕچھان، چھُ وَنان تۄہہِ بیک وٕچھِو، دِیِو نظر۔ یہِ اوٚن نہٕ أمۍ، یہِ کٔر نہٕ أمۍ گرِ پونٛسہٕ کینٛہہ، یہِ دیُتُس لُکو، مدد کوٚرُس لُکو، رائٹ؟ لوگوں نے دیا یہ؟ بالکل، بالکل۔ آپ کیا کہنا چاہتے ہو، لوگوں کے لیے کیا میسج رہے گی؟ پھر سے بولو۔ لوگوں کے لیے یہی ہے کہ جب بھی میری ضرورت، سب لوگوں سے وعدہ کیا تھا، کشمیر کے لوگوں سے، جب بھی کوئی حادثہ ہوگا تو کبھی چاہوں گا نہیں کوئی حادثہ ہو، پر جب بھی کوئی حادثہ ہوگا، حمزہ سب سے پہلے ہوگا۔ تو وہ اس چیز پہ ہمیشہ میں کھرا اترتا ہوں۔ میں لداخ گیا تھا شاید، کل رات کو ہی گھر میں، ایک رات ہوئی مجھے گھر پہنچے ہوئے، تب تک مجھے کال آ گیا کہ وہاں پہ ایک حادثہ ہوا۔ تو میں رات کو ہی نکل رہا تھا، تھوڑا مشکل، گاڑی کا مجھے ارینج نہیں ہوا۔ پھر آپ اور عاقب بھائی آئے، شاہد بھائی اور عاقب بھائی آئے گاڑی لے کے، تو انشاءاللہ یہی کوشش رہے گی کہ باڈی نکالوں، تب تک گھر نہ آؤں۔ حمزہ، سوال میرا یہ ہے، انشاءاللہ باڈی ملے گی انشاءاللہ۔ سوال میرا یہ ہے، مطلب، آپ اتنا دور رہتے ہو، پھر بھی آپ کشمیر کے لوگوں کے لیے آتے ہو۔ جب کوئی بندہ پانی میں جاتا ہے، آپ جاتے ہو، نہ آپ پیسے کے لیے کرنا، آپ کسی سے پیسے بھی نہیں لیتے ہو، جاتے ہو، ایسے آتے ہو واپس، جب گاڑی ملے گی تب جاتے ہو۔ اس میں گھر والے آپ کو، مطلب، کوئی دقت مت کرتے؟ ابھی تک، پہلے تو گھر والے تھوڑا بولتے تھے، اب نہیں بولتے، کیونکہ ان کو پتہ ہے کہ وہاں پہ کشمیر میں اس کو لاکھوں ماؤں کی دعائیں ہیں۔ اور میرا یہ ماننا ہے کہ جوانی انسان کو ہمیشہ رہنے والی نہیں ہے۔ اگر یہ کسی اچھے کام میں لگے تو اس سے زیادہ اور کچھ نہیں ہو سکتا میرے لیے۔ تو جموں کشمیر میں اتنے سارے تیراک ہیں، بہت سارے لوگ ہیں جو ریسکیو کرتے ہیں، جو تیرتے ہیں۔ اللہ نے یہ ذہن میں میرے ہی ڈالا ہے، تو میں اس چیز کو، اس کام کو ذمہ واری سمجھ کے کرتا ہوں، تو آگے بھی ہمیشہ کروں گا۔ ییٚمِس حظ کٔرۍزیو دُعا، دُعا کٔرۍزیو أمِس بٲیِس، کیٛازِ مےٚ ووٚن تۄہہِ بیٚیہِ تہِ چھُس بہٕ اَکہِ لَٹہِ وَنان، یہِ چھُ وادی کشمیٖرُک اَکھ نوجوان، یُس پَنُن، أمِس چھِ أنٛدرٕ کَنۍ موج، بُزرگ نانۍ چھَس، اللہ پاک کی قسم، تِم ٲسۍ پیاران، دَپان ٲسۍ، کر یِن سٲنِس نوجوانَس گٲڑۍ ہٮ۪تھ نِنَس۔ أمِس کوٚر نہٕ ماجہِ رُکاوَٹ کینٛہہ، مگر یہِ وَنہٕ بہٕ، مطلب، دُکھ چھُ مےٚ اَکے کَتھِ ہُنٛد چھُم دُکھ پانَس، گورمٮ۪نٛٹ چھُنہٕ أمِس نوکری دِوان کینٛہہ، کیٛازِ اگر یہِ لَگہِ نا بِچارٕ کُنہِ منٛز ایڈجسٹ گژھِ ہا، نوکری مِلہِ ہَس بِچارَس۔ مُمکِن ما چھُ ییٚمِس یہِ ما یِیہِ پگاہ 10 کامٮ۪ن بکار۔ یہِ چھُ حمزہ بیگ گوٚنٛڈ ییٚمۍ، وٕنکیٚس درٛاے أسۍ سرینگر۔ لایِو کیٛازِ کوٚر؟ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، لایِو کوٚرُم اَمہِ موٗجوٗب، مےٚ چھُ وجہ اُہُنٛد ایریا ہاوُن، مےٚ چھُ مُدا مقصد اُہُنٛد یہِ علاقہٕ، یِم تُہۍ وٕچھان چھِو، یِم چھِ ژۄپٲرۍ چھِ پہاڑ، منٛزباگ چھُ حمزہ بسان۔ منٛزباگ چھُ حمزہ بسان۔ باقٕے تِمن گرٕ والٮ۪ن چھُس بہٕ وَنان، اللہ تعالیٰ سُنٛد کٔرِو دُعا، انشاءاللہ الرحمن۔ SDRF team تہِ چھِ لٔگِتھ، جموں کشمیر پُلیٖس تہِ چھِ تٔمِس ژھانڈان، سِول تہِ چھِ تٔمِس ژھانڈان، عبدالسلام ڈار تہِ آو، سُہ تہِ چھُ کران پننہِ آیہِ کوٗشِش۔ مگر وۄنۍ چھِ أمِس پٮ۪ٹھ تہِ اکھ اُمید، کیٛازِ اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ مدتہٕ سۭتۍ لٔرِتھ مِلِتھ سۄ ڈیڈ باڈی گژھِ رِکَوَر، انشاءاللہ الرحمن۔ تٕہٕنٛز سۄ بیٚنہِ ٲس أتھۍ قرآنِ پاک پران، کرٛہن ماز چھُن۔ پتہٕ ٲس سۄ تٕہٕنٛز خبر موج ٲسا تٔمِس کیٛاہ، مےٚ چھَنہٕ پتہ کِہیٖنۍ پوٗرٕ۔ دوٚپُن، عاقب صٲب، دوٚپُن، کُنہِ پٲٹھۍ اَنتَن سُہ حمزہ اَسہِ یوٚتَتھ، اَسہِ گژھِ ہا ہیٚلٕپ۔ کرٛہن ماز چھُ، مےٚ پیٚیہِ تَمہِ ساتہٕ پَنٕنۍ موج تہِ یاد، اللہ تعالیٰ ہَس پَتہٕ۔ مگر وٕنکیٚس ووتُس بہٕ ییٚمِس نِش، وجہ چھُ اُہُنٛد یہِ مکان مےٚ ہاوُن، وۄنۍ درٛاے أسۍ۔ مگر أمِس ٲسۍزیو کران سپورٹ۔ مےٚ ژھیوٚن کرٛہن ماز، ییٚلہِ بہٕ یور آوُس، بہٕ گوٚوُس، مطلب، مےٚ ووٚن شاہدَس، مےٚ شاہدہ، گٲڑۍ چلاوٕنۍ پانَے، وۄنۍ پھُٹ مےٚ کمبر تہِ۔ یہِ کوٚت چھِ یِوان، کَمہِ علاقہٕ منٛز؟ باقٕے بہٕ چھُس اپیٖل کران بیٚیہِ تہِ اَکہِ لَٹہِ گورمٮ۪نٛٹَس، ییٚمِس دیٖزیو نوکری۔ باقٕے ارشد بٹ صاحب پُلوامہ، تٔمۍ تہِ کوٚر فون، دوٚپُن کُنہِ پٲٹھۍ أنِو وۄنۍ یہِ، تِمن گژھِ ہا مدد۔ اعجاز بلہامی، یُس BJP یُک سیٖنیَر لیٖڈر چھُ، بہٕ چھُس تٔمِس سلام کران، دوٚپُن، عاقب صٲب، یہِ گوٚو میانہِ طرفہٕ تہِ ییٚلہِ، مگر کُنہِ طریٖقہٕ أنِوُن، کیٛازِ اَسہِ گوٚژھ مدد گژھُن۔ باقٕے أمِس آسن پگاہ واریاہ تَتٮ۪تھ سپورٹ کران۔ احتیاط چھُ کرُن، آب چھُ واریاہ زیادٕ، بنڈس نزدیٖک چھُنہٕ گژھُن کینٛہہ۔ اگر یہِ SDRF team یِمو سۭتۍ پانہٕ تہِ وسہِ۔ کیازِ؟ أمِس آسہِ باضٲبطہٕ پٲٹھۍ بوٹ، أمِس آسہِ باضٲبطہٕ پٲٹھۍ وردی لٲگِتھ، کیازِ أمِس چھُ تَمہِ ساتہٕ ٹیٖم تہِ پانس سۭتۍ نِوان۔ مگر یِم لُکھ آسن، یِم تتٮ۪تھ لُکھ آسن، تِم روٗزیو واریاہ دوٗر، یِمن دیٖزیو کٲم کرنہٕ۔ یہِ بہٕ چھُسو بیٚیہِ ونان، بہٕ چھُسو کالے تھاوان ؤنِتھ، ییٚلہِ صُبحس ریسکیو کرِ، ییٚمِس دیٖزیو بِچارس کٲم پنٕنۍ کرنہٕ، SDRF ٹیٖمس دیٖزیو پنٕنۍ کٲم کرنہٕ، جموں کشمیر پُلیٖسس دیٖزیو پنٕنۍ کٲم کرنہٕ، تاکہِ تتھ ڈیڈ باڈی کھالنس منٛز گژھِ اَسہِ مدد۔ باقٕے ییٚمِس کٔرۍزیو ہر وِزِ سپورٹ، ییٚمِس کٔرۍزیو ہر وِزِ دُعا۔ حمزہ بھائی، اور کیا کہنا چاہتے ہو؟ بس انشاءاللہ سب لوگ یہی دعا کریں کہ جس کام کے لیے ہم کشمیر جا رہے ہیں، وہ کام پورا ہونا چاہیے۔ اب یہ کوشش ہے کہ جتنی SDRF ہو، NDRF ہو، لوکل جو بھی نوجوان وہاں پہ ہیں، تو سب ہم پوری کوشش کریں گے جب تک گھر نہ، جب تک باڈی نہ نکالیں۔ تو چاہے 2 دن، 3 دن لگے، فی الحال کوشش یہی رہی ہے میں کل ہی باڈی نکالوں۔